Message go, I do you waka. Zan pehchanas man guzre dead saba. Yemo do bashaz os ahind khatr kya phatiya vatiya karun. Me to makhay meshun dead kya toh kare unchan oray. Khatam graak watam graak to parnayu kya khatme kalamullah. Kor yemo sor do gaya ada. پندہیم یلی آب یمو ان بے اشتر ختم کلام اللہ مگر ام دو جس میں ڈیڑ بان ریت یل گو یمو ان اشتر بے ختم کلام اللہ دادت میں شو ڈیڑ بان سجیم یل گو یمو دو اشتر بے ختم کلام اللہ دیدی کارو بدب کہ میں شو ڈیڑ بان رب چھم گواہ ممبری پاک اس پر چسی کات ونان اش اگ دو بوز گری بیت بچس پنی گروار جمانان میں دو اس میں شو باسان دیدی چاس مز پور تم چون زندوزون خرچومت یم چو وین تیت کال پگا وازوان کھوان میس ختم کلام لو پیت ناز رب چوم گوا خدا وند کریم اس اس پوز نن راون مین کات اس پوز منز گئی بی 8 دو 10 دو 15 دو ریت دی دی ہندس وراثت اس پیٹ گو بی بارن اختلاف دی دی چو اس مو لاکھ بود روپیہ اکاؤنٹ اس ہمش می چوری دو رسمت کھوان اگر دیدی آسیا پانے روپیس دو ساس دیتی میت تیشنا یتی پیس سہتی ہی و حیاتی یل چا حیات آسک یل چا صحت مند آسک ایم سات اگر چا پان کارک خوچ پت مانا مریت مرتب کچھ اس تن مخالفت کران تا چا پانن جوازت الگ مگر یہ انسان پان قوت الا باللہ علی العظیم سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم الحمدللہ الذی نحمده ونستعینه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله أما بعد فقد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنما يعمر مساجد الله من آمن بالله واليوم الآخر
وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. وقال الله تعالى في مقام الآخر فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. وقال شمس العارفين شيخنا شيخ العالم شيخ نور الدين النوراني رحمة الله عليه نصر باب سبوز گر سن ویسون سور سنج وڑی آش مور سنتا لوک پت پکان دنیا چورن مسجدن تو مقبرن لاگن باج ماج کور کری اتواس نیرن دوہ دن برن گرن سی تل مال آسن تیتھی کے رن ٹانگ سوڑ پپن سیرن سی خوش یہ حقاس دنیا نورن سوئی حمال آشی واندر راج. وقال اللہ تعالی فی شان حبیبه الکریم فی القرآن المجید ان اللہ و ملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما. بآواز بلند عقیدت و احترام سن کماؤ سری ثواب. اللہم صلی علی سیدنا محمد و علی آلہ. لولسانی پر سری. اللہم صلی علی سیدنا محمد و علی آلہ محمد و صحاب سیدنا محمد و بارک صلاة و سلام علیک یا رسول صلاة و سلام علیک یا حبیب اللہ صلاة و سلام علیک یا خلیل اللہ وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين وعلى آله وأصحابه أجمعين. اللهم نور قلوبنا بالقرآن اللهم زين أخلاقنا بالقرآن ونجينا من النار بالقرآن وادخلنا في الجنة بالقرآن
اللهم سلمنا لرمضان وسلمه لنا وسلمه منا آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. نهاية واجب الاحترام امام خطیب منتظمین اراکین عہدیداران حنفیہ جامع مسجد نور دوم کلی ڈار کنی پورا بزرگ حضرات نوجوانان ملت اسلامیہ دور و نزدیک پر تشریف آنن والو خوش نصیب مسلمانو عزیز بچو گرن اندر پردہ نشین خواتین و حضرات معزز حاضرین و ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ. فجزاکم اللہ احسن الجزا فی الدنیا والآخرہ. لا تعداد حمد و ثنا تمہید و تعریفات اللہ تعالیٰ سند ذات قدرت کن یم وحدہ لا شریکن اس سارنی مسلمانن یہ موقع فراہم کر کہ اس سب دے از ماہ رمضان المبارکس اندر گڈنکسی جمعہ المبارک کس موقع پہ اور بیئے افتتاحی تقریب مسجد شریف حاضر یت مز کر شرکت اللہ تعالیٰ کور یہ فضل و کرم کہ اس گئی یمن بابرکت موقع پہ یکوٹ جمع حمد و ثنا پتہ بنین تہند میانہ طرف ادبن تو احترام بے شمار درود و سلام ڈال برذات اقدس احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہندس مبارک ترین ذاتس پہ. ان دون کتھن کن میں اشار آمد کرنا بہ کر تمن دون کتھن پہ تہہ سامعین تو ناظرین ست مختصر تو مدلل گفتگو. اول تہ سارے معلوم یہ تقریب آئے آز ام موجوب منعقد کرن کہ آج سب دیو یت مسجد شریفس افتتاح ازکی پٹھ یی بفضل خدا یت مسجد پاکس اندر پانچ نماز باجماعت پرن. دویم کہ مسجد ہندس تعمیرس ست ست تھاون خیال کہ یہ مسجد پاک کرون اس نمازوں سے آباد. یمن دون کتھن کن کرب تہند توجہ مبزول تاکہ اس گسو یت رتس فاضس تو برکتس امیدوار. اللہ رب العزت چھو مسجد پاک کے تعمیر کے حوالے قرآن پاکس اندر ارشاد فرماوان پارہ نمبر 10 سورہ توبہ آیت نمبر 14 انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر. پز پٹھ مسجد تمہ لوک
آباد کران تعمیر کران بناوان یمن آخرتس پہ ایمان یمن آخرت یس تو پس تم مساجد تعمیر کران یمن اللہ تعالی سندس ذاتس پہ الوہیتس پہ ایمان تم مساجد ہند تعمیر کران تم لکھ یمن مساجد آباد کران گو قرآن مجید پھر اس مول مسجد آباد کرن مسجد تعمیر کرن مسجد بناون اور مسجد منور مجلح کرنا اوے موجوب چھو احادیث مبارکن اندر تے سٹھا فضیلت آمد مسجد پاکن ہند حوالہ بخاری مسلمس اندر چھو حدیث نسائی ابن ماجہ اندر چھو حدیث حضرت عثمان غنی رضی اللہ تعالی عنہ چھ روایت کران کہ مے بوز پنو گوشو فرمو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم من بنا مسجدا یبتغی به وجہ اللہ یم انسانن مسجد بنو صرف درائے رضائے ذات پاک حضرت اللہ جل شانہ بن اللہ لہو بیتن فی الجنہ اللہ تعالی چھو اہند خاطر امس انسان جنتس مز گھر بناوان گو یم لوک مساجد تعمیر کرن یم لوک مسجدن لول برن یہ سا دولت یس دولت نہ دنیا من سوران تو نہ یہ دولت عقباس من سوران واجن کیاز ابن ماجہ اندر چھ حدیث صحیح ابن خزیمس اندر چھ حدیث اترغیب و ترہیبس اندر چھ حدیث تنبیہ الغافلینس اندر چھ حدیث راوی چھ حضرت ابو ہریرہ رضی اللہ تعالی عنہ فرماوان فرمو رسول کریم صلی اللہ علیہ وآلہ وسلم فرموک الا مما يلحق المؤمن من عمله وحسناته بعد موته بیان فرمو رسول کریم صلی اللہ علیہ وآلہ وسلم تمن کامن ہند یم کام اکس مومنس مرن پت فائدہ دیوان یمن ہند فیض مرن پت ختم گسان کی تمن اعمالن ہند فیضان چھن مرن پت موکلان کی تمن اعمالن ہند جزا چھن مرن پت موکلان کی ام پت لاجک یم کام بیان فرماونے پنہ زبان نبوت سے گوڑنے کوئی فرموک علم علمہ والنشرہ یم انسانن علم آش پرمت اور پت آشن یہ علم لکن تام واتنومت امہ علم اشاعت آشن کرمت یہ علم آشن اک بیاک ہچنومت امہ نیکی ہند جزا تن سوران مومنس مرن پتہ یہ روزان برابر جاری دویم فرموک و ولدل
صالحا ترکہو یم پات کن آسے اولاد صالح ترومت یس اولاد صالح امس مالس تو ماجی ہند خاطر آسے ہما وقت دعائیں مغفرت کران یا دنیا مز آسے اولاد رچ رچ عمل کران اور ام نیکی ہند اجر تن امس مالس ماجی ہند خاطر مرن پت سوران بلکہ روزان برابر پکون و مصحف ورثہ اگر کونس انسان کونس دیت قرآن پرن خاطر یوتان یہ قرآن یہ تلاوت کرن توتان چھو امس مومنس یوان نیکی لیکھن یم یہ قرآن پرن خاطر کونس آش حدی دیت مت اوائی موجوب چھو واریان ہند معمول ام دارالعلوم مز آسان غریب بچ پران یا دارالعلوم مز آسان حفظ کران واریہ سعادت مند چھ درجن وائی قرآن مجید حل حل پونسس ہیوان پت چھ گسان دارالعلوم مز تہ یمن بچن چھ پرن خاطر تم قرآن مہیا تھاوان گو تم چھ پنن آخرت آباد کران یوتان یہ قرآن تلاوت یہ کرن توتان چھ امس صاحبس عملن مز اضافہ گسان نیکی یوان لیکھن یم یہ قرآن مجید کانس آس پرن کیت دیتمت گئی ترے کامی ژورم کام فرماوک آو مسجد بلنا بے یہ مسجد تعمیر آش کرمت پت یوتان یہ مسجد دنیا اندر موجود شے آت مسجد مز یہ نماز پرن آت مسجد مز یہ تلاوت کلام اللہ کرن آت مسجد مز یہ ذکر اذکار کرن آت مسجد مز یہ نعت و مناجات پرن آت مسجد مز یہ عبادت خدا کرن یوتان آت مسجد مز عبادت الہی کرن یہ توتان چھو ہمس انسانس نام اعمالن مز یوان موزور لیکھن ثواب لیکھن یم انسانن دنیاس مز یہ مسجد آس بنمت گو سعادت مند یم بستی ہند لک سعادت مند کل ڈارک روزن وال سعادت مند کن پورک تم لوک یمو واریا کال بروہ پیٹ یم مسجد پاک خاطر ہول گنڈ میں تمہ وز یاد یل یتن زمین یوت اوسو تہ روٹمت تمہ وز دس مے ثری ثری تات زمینس نظر یل یت کیو روزن والو ون اش یتن مسجد بناون تن گو وے واریا کال واریا وری گزریے اللہ تعالیٰ کورو تہ بخت بیدار کہ تہ گئی تم لکن من شامل تہ بنو اخ خدا سند گر یمک اجر نا تہند خاطر سورن وول چاہے یہ انسان دنیا مز روزا یا قبر مز روزا دنیائی زندگی گزارا یا اخروی زندگی گزارا امس اللہ تعالیٰ ہما وقت امہ نیک کامہ ہز موزور لکھ نام اعمال فرموک آو مسجدن بناو یہ مسجد بناو امس تو پوشوین نیکی روزان امس تو پوشوین ثواب روزان نام اعمال ایمان لکھن یم یہ مسجد آس تعمیر کرمت اور ام پت فرموک ژورم کام پونچم کام فرماوک آو بیتن لی ابن سبیل بنا
یم یتیم خانہ بنو یا مسافر خانہ بنو یم یتیم بچہ اتمن زندگی گزارن یا یم مسافر اتن رات پہر گزارن یوتا یم مسافر خانہ قائم چھو توتا چھ اللہ تعالی امس نامے اعمالس موزور لیکھان نیکی لیکھان یم یم مسافر خانہ اج بنومت اور ام پت فرمو او نہرن اجرا یم آب تھو لکن ہند خاطر مہیا یم کان کولا تیار کر یا کرولا تیار کر یا آب سبیلا میا تو یوتام ام کل ام کریل ام ناگ ام سبیل لوک تریش چین توتان اہندس نامے اعمالس اللہ تعالی مزور لکھان او صدقتن اخرجها من ماله فی صحته و حیاته بیم انسانن اور دور آست زند زو پنو نمو اتو کی صدق خراتا کو اتن کر زمن گزارش اڑین ہند معمول تم زان خونس بت پھول ترا مگر یل مران پت ہاوان لکن مرت مرتب مے ست گو اک دہ یہ واقع زان پہچانس من گزرے دید سبا یمو دوپ اہس اہند خاطر کی فاتیا واتیا کر مے دے مشن ڈیٹ کی تھی کرو ونکن اور ختم گراک واتم گراک تو پرنو کی ختم کلام اللہ کور یمو چور دہ گئے ادا پندہم یل آو یمو وون بی اس ختم کلام اللہ مگر ام دہ تہ مے ڈیٹ بند ریت یل گو یمو وون اس ختم کلام اللہ مے دپ مشن ڈیٹ بند ثتجیم یل گو یمو دو اس ختم کلام اللہ دید کر مے دپ مے ڈیٹ بند رب چھم گواہ ممبر پاکس پہ کت ون اس اک دہ بوز گر بہت بھس پنہ گھر واجن ون مے دس مے باسان دید اسم پھر تم چھ زند زو خرچومت یم ون تھی کال پگہ وازوان کھان مے ختم کلام لک ہت نظ رب چھم گواہ خدا وند کریمس اس پوز ننرا مین کت پوز مز گئی بی اٹھ دہ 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 پندہ دہ ریت دیدی ہندس وراثت پہ گو بے بارن اختلاف دید اوسمت لچھ بود روپیہ اکاؤنٹس ہم ٹھمس چوری دہ رسمت کھان اگر دید آسے پانے روپیس دہ ساس دتمت تیشنا یت فی صحت ہی و حیاتی یل سے حیات آسک یل سے صحت مند آسک ام سات اگر سے پان کرک ہوت چھ پت ونا مرت مرتب بچھس نہ تت مخالفت کران تت چھ پنن جوازت الگ مگر یہ انسان پنیو اتھو کرے پت چھ آسا مرن پت بیس محتاج کورن تو کورن کورن نہ تو کہین اڑین ون تات رگ زو تم دپان اہن سا اس امی قائل اڑو کھی اند اند ہت کت مر گیا مردود نہ پھاتے نہ درود دارت دبس حوال کور ربس ژتجی دہ پتہ تم قبر تسان مشت گمت سہ کس دیس لہذا چھ نبی ونا یل خارات کرک صدقہ کرک یہ عز کر پنہ ات پنہ حیاتی من امیک لذت الگ خبر پگہ ترز نیچوس پہ کریا نہ کریا تلیا چانہ وراثت من روپیہ ساس نہ تلیا یا قبر پہ نئی روز سا چون یاد نہ روز سا لہذا چھ نبی تمی موجوب
گۄڈے ونان فی صحتی و حیاتی پننہِ زندگٲنی منٛزٕے ٲسۍ یہِ کران رۄپیس 10,000 رۄپیس 20,000 رۄپیس 50,000 ییٚلہِ رۄبہٕ سٕنٛدِ وتہِ منٛز ژٕ یِم صدقہٕ کرکھ خٲرات کرکھ امیُک یہِ موضوٗعی روزی ژےٚ مرنہٕ پتہٕ تہِ امیُک ثواب روزی مرنہٕ پتہٕ تہِ جٲری اگر ہُم دید صٲب آسہِ پننہِ زندگٲنی منٛز کوٚرمُت ہُمن ما یی ہا پگہہ پتہٕ رسہٕ بتہٕ کھٮ۪نس وار ختمہِ کلام لُکھ اوس ہیٚتھ تِم ٲسۍ ژورِ دُہۍ وازوان لاگان لہذا عزیزو بُزرگو دوستو امہِ رٮ۪وایتہٕ تل توٚگ اسہِ زانُن کہِ یِمو کامیو منٛز چھِ اکھ کٲم مسجد بناوٕنۍ تہِ ییٚمہِ مسجد بنٲو أمِس چھُ امیُک اجر مرنہٕ پتہٕ تہِ روزان جٲری خۄش نصیٖب چھِ ییٚمہِ بٔستی ہِنٛدۍ لُکھ یِمو پنُن پاک رقم یتھ خۄداے سٕنٛدِس گرس دیُت اللہ تعالیٰ تھٲینو تُہنٛزن ستن پیٖرن ییٚمیُک اجر موٗجوٗد اور امہِ پتہٕ رِوایتس اندر چھُ آمُت ییٚمۍ اِنسانن مسجِدِ فرش ترٛوو کیٛاہ مسجِد فرش ترٛوو یوٚتانۍ یہِ فرش بقایا روزِ اتھ پٮ۪ٹھ یہِ نٮ۪ماز پرنہٕ أمِس فرش ترٛاون وٲلۍ سٕنٛدِ خٲطرٕ چھِ آسان 70,000 ملٲیک خۄدا وندِ کریٖمس مغفرت منٛگان کۭتیاہ 70,000 ملٲیک اور بیٚیہِ چھُ اللہ تعالیٰ أمِس 10 انعاماتو سۭتۍ نوازان کٔمِس حظ ییٚمہِ مسجِدِ فرش ترٛوو گۄڈنیُک انعام چھُ اللہ تعالیٰ چھُ أمِس رِزقس کران برکت پروردِگار کٔرنو تۄہہِ تہِ رِزقس برکت مےٚ تہِ کٔرِن رِزقس برکت سانٮ۪ن روزگارن کٔرِن برکت اور یِم بے روزگار چھِ تِمن کٔرِن اللہ تعالیٰ أزۍ رِزقُک تہٕ روزگاری ہُنٛد چارٕ تِمن کٔرِن رِزقُک سبب دوٚیِم فرمووُکھ أمِس چھُ اللہ تعالیٰ عبادتِ الٰہی خٲطرٕ عُمرِ کران برکت کٔمِس ییٚمہِ مسجِدِ آسہِ فرش ترٛوومُت اور ترٛیِم انعام چھُ أمِس چھُ اللہ تعالیٰ جنتس منٛز کران 50,000 درجہٕ بُلند ییٚمہِ مسجِدِ فرش ترٛوو ژوٗرِم انعام چھُ أہنٛز قبر چھُ اللہ تعالیٰ کران کُشان قبرِ ہِنٛز تنگی چھنہٕ أمِس یِوان کینٛہہ پوٗنٛژِم فرمووُکھ أمِس چھُ اللہ تعالیٰ قبرِ منٛز پننہِ قۄدرت مُطابِق أہنٛز قبر مُنور کران تَتہِ چھُ آسان قۄدرتُک گاٹھ دَزان شیٚیِم فرمووُکھ بروزِ قیامت تُلہِ پروردِگار أمِس ابدالن سۭتۍ ییٚمہِ مسجِدِ آسہِ فرشُک اہتمام کوٚرمُت سٔتِم فرمووُکھ میٖزانہِ عملس پٮ۪ٹھ ییٚلہِ أمِس عملہٕ یِن تولنہٕ أمۍ سُنٛد عملن ہُنٛد پوتُر آسہِ سٮ۪ٹھاہ وزن دار ٲٹھِم فرمووُکھ پُلِس صراطس تَرِ یہِ تِتھ پٲٹھۍ تۄہہِ تَگہِ ییٚمہِ مِثالہِ سۭتۍ زانُن یِتھ پٲٹھۍ أسۍ سُچ چھِ ترٛاوان تہٕ گاش چھُ یِوان سُچ کوٚر بنٛد تہٕ بٔتۍ چھِ گژھان ژھٮ۪تہٕ یعنی سُچ ترٛاونٕچ تہٕ بنٛد کرنٕچ چھِ آسان تٲر فرمووُکھ یِتھٕے پٲٹھۍ سپدِ أمِس اِنسان سُنٛد گُزر پُلِس صراطس پٮ۪ٹھ نٔیِم فرمووُکھ أمِس یِن نامے اعمال یُس أمۍ سُنٛد یہِ نامے اعمال آسہِ یی أمِس دُشنِس اَتھس منٛز دِنہٕ دوٚیِم فرمووُکھ أمسٕے آسہِ نبی سُنٛد شفاعت تہِ نصیٖبس تہٕ نبی سٕنٛز زِیارت تہِ نصیٖبس ییٚمہِ مسجِد کوٚر فرشُک اہتمام اور اتھ سۭتۍ سۭتۍ فرمووُکھ چوٗنٛکہِ اکھ طویل حدیث چھُ یہِ چھُ واریاہن کِتابن ہٕنٛدۍ حوالہٕ مےٚ نِش موجوٗد تخریٖج امیُک مےٚ کوٚرمُت بُخاریس اندر مسلمس منٛز ابوٗ داوودس منٛز ابن ماجس منٛز صحیح ابن خُزیمس منٛز اترغیب و ترہیبس اندر المعجم الاوسطس اندر یِمن سارنٕے حدیثن کِتابن اندر چھُ حضرت ابوٗ سعید خُدری رضی اللہ تعالیٰ عنہ چھِ رِوایت کران اکھ خاتوٗن ٲس مسجِدِ نبویَس ڈُوان
اکھ خاتون اس مسجد نبوی صفائی کران بوتھ اس بیچار شکلی کن کرہن خیر یہ شرف اس خدا وند کریم عطا کرمت یہ اس ات مسجد پاکش ڈون پھج دیوان اما مز گئی کیا دو یہ درائی نو اور مسجد کو نین کی معلوم سپدو ام خاتون کورمت انتقال طویل چو حدیث مبارک بو مختصر وقت چن زیادہ اجازت دیوان ویل نبی کریم صلی اللہ علیہ وآلہ وسلم بوز امام حافظ زکی الدین عبدالعظیم المنظری چھ لیکھان اتر گئے و ترہے بس اندر آت حدیث بن کن علاوی چھان فرمان نبی سب گئی امیس دعائی مغفرت کرن خاطر قبر پہ کیا جی میں اس انتقال کرم تو یہ اس سپرد خاک کرم پت چھ نبی سب اتن فرماون امیس خاتون ونان حدسا ہمشیرہ چکس عمل لبت یم دنیا من نیرن پت ات قبر من خدا وند کریم اس بروٹ کن زیادہ افضل صحاب سبو کور عرض فرموک ٹاٹا نازی شاہ بوزان نبی سبو فرموک صحاب سبو توہند خود چھ زیادہ بوزان توہند خود چھ زیادہ بوزان امیا دیت اور جواب توہنا بوزون کی ٹاٹا جواب کیا دیتن فرموک امیا ون کم المسجد دون ملب ساروی عملو مز بڑ عمل یت بوسس مسجد نبوی ڈوان کوچا فضیلت مسجد پاکس صفائی کرنس اوی موجوب چکس حدیث پاکس مز نبی کریم صلی اللہ علیہ وآلہ وسلم فرمومت یس انسان مسجد ڈوت اخ موٹ خاک نبر کڑ پترا یہ کنشائی سائڈس شوچ جگہ یہ خاک تشن تتن تراؤن کیتن پن مکان تو پن ڈسٹ بینن ہند ٹھٹ تر بلکہ سانن اڑین بزرگن ہند اس معمول یہ تم پی مین کت یہ بوجھت کنس یاد تم چوری چوری مسجدن ڈوان چونکہ تمن ایامن مز آس خام مسجد لیوان پتجہ آسان ترویت گاسوس آسان ترویت وگئی آسان ترویت پت تم مساجدن ہز خاک نوان پت زراعتس تراوان اللہ تعالیٰ اس ام خاک کی برکت زراعتس تہ برکت کران یم اخ موٹ یہ خاک کھڑ پتر شوز جگہ اللہ تعالیٰ امس نام اعمالس من کوہی عہد کس پہاڑس برابر موزور لیکھان یم مسجد پاکس صفائی کر اور ام پت مسجد پاک کی حوالے یم سات ابتدائی دور اس مساجدن مز اس یہ ڈیکوریشن آسان کی لائٹن ہن اہتمام کی یم سات اس عہد نبویش کات کرو لشد رہرا اس زالن ات پیٹ صاحب سب اتفاق کران اخ سات بنو حضرت تمیم داری رضی اللہ تعالی عنہ آو مدینہ طیبہ ات مسجد نبوی اس لکٹ لکٹ تھمب یمن تھمبن کن کریم کندیل کھڑا یمن تھمبن کن زول ام گاش یعنی اس ونو کوشر پر سمجھن خاطر سانگن ہن کرن احتمام یا تل بچن ہن کرن احتمام تو ام پت کرن ات مسجد نبویس روشنی یعنی نبی کریم صلی اللہ علیہ وآلہ وسلم اور چائے یمو وش آز اندر کن مسجد منور گمت حضرت تمیم داری رضی اللہ تعالی عنہ سن خاطر کرن دعا فرمویس اے سون مسجد روشن کرن والا پروردگار کرنے چیتی یہ تھی پڑھ روشن ایتی مناس تو بس تیوتا خوش گوس مسجد مسجد آش وچت اے کاش نبی سبز بیاخ کورا آشا انہریش خاندر کر حسیہ سکت
کیازِ ژےٚ کٔرٕتھ میٲنۍ مسجد منور تہٕ مجلّہ. لہذا عزیزو، بُزرگو، دوستو، مسجد تعمیر کرٕنۍ، مسجد فرش فروش ترٛاوُن اور مسجد ہِنٛدِ خٲطرٕ لایٹن ہُنٛد اہتمام کرُن، یہِ چھُ عین شاعر اللہ اسلام مُطابق سۄ جٲیز عمل ییٚمیُک ثواب نہٕ مرنہٕ پتہٕ تہِ سوران چھُ کینٛہہ. وۄنۍ ییٚمہِ ساتہٕ اسہِ مسجد منور کٔر، مگر اسہِ سۭتۍ سۭتۍ چھُ اسہِ پتہٕ حکم تہِ یِوان کہِ یہِ مسجد چھِ نمازو سۭتۍ، نتہٕ ووٚن حضرت شیخ العالم شیخ نور الدین نورانی رحمت نصر بابہٕ ژٕ بوز گۄرٕ سُنٛد ویٚژھُن، سورٕ سٕنٛز وڑِ آسہِ مورٕ سُنٛد تاج. یعنی أے بابہٕ نصر، ژٕ بوز وٲنجہِ ہِنٛدیو کَنو پنٕنِس رہبر سٕنٛز مرشد سٕنٛز کَتھ. اکھ وقت واتہِ ییٚلہِ بے عزت لُکن آسن لُکھ گنٛڈان دستار، یعنی یِم نہٕ دستارس لایق آسن تِمن آسہِ یِوان دستار بندی کرنہٕ، لُکھ پتہٕ پکن دُنیا ژوٗرن، مسجِدن تہٕ مقبرن لاگن باج، یِم رُشوت خور آسن، شرٲبۍ آسن، زٲرۍ آسن، عیاش آسن، تِمن آسن لُکھ پکان ماش تُرٮ۪ن ہٕنٛدۍ پٲٹھۍ پتہٕ پتہٕ، مسجِدن تہٕ مقبرن لاگن باج، مسجِد سجاونس پٮ۪ٹھ لگہِ کمپِٹِشن، ہے کٔنۍ پورِ آیہِ مرکزی جامع مسجد ڈوٗنۍ لٔکرِ ہِنٛز پینلِنٛگ کرنہٕ، کٔلۍ ڈارٕکۍ دَپن ہے أسۍ بیٚہموا توٚتان یوٚتان أسۍ امریکہٕچ لٔکرِ ہٕنٛز پینلِنٛگ کرو پننہِ مسجد، یعنی کمپِٹِشن لگہِ. ہۄکھ محلہٕ اَنہِ دۄن ہتن ہٕنٛز بٔتۍ، یکھ محلہٕ اَنہِ پانٛژن ہتن ہٕنٛز اکھ بٔتۍ مسجد لاگنہٕ خٲطرٕ، ہُم کرن دہن ساسن روگن مسجد، یِم کرن پنٛژہن ساسن، ہُم اَنن حمامس لچھس رۄپیس کَنہِ، یِم گژھن ڈاین لچھن پٮ۪ٹھ مجبوٗر اننہٕ خٲطرٕ، یعنی مسجد سجاونہٕ خٲطرٕ، ہُم اَنن اکھ اے سی، یِم اَنن ژور اے سی، مسجد سجاونس پٮ۪ٹھ لگہِ کمپِٹِشن، زیارت گاہ سجاونس پٮ۪ٹھ لگہِ کمپِٹِشن، مقبر سجاونس پٮ۪ٹھ لگہِ کمپِٹِشن، مان مان آسہِ اتھ پٮ۪ٹھ لگان. مگر علمدارس ووٚنُم زو، تِم فرماوان یہِ اصلی مقصد اتہِ اوس تمہِ نِش آسن سٲری یپاری. مساجدن ہُنٛد مقصد اوس عبادت، زیارتن ہُنٛد مقصد اوس أسۍ گژھو تور أسۍ کرو اختصابہِ فٲض حٲصِل. یِم زٕ چیٖز تَرن نہٕ قومس فِکرِ کینٛہہ، تَوَے موٗجوٗب چھُ اللہ تعالیٰ قۄرانہِ پاکس اندر اِرشاد فرماوان. مےٚ چھُ حال حالٕے کوٚرمُت ونٛدس منٛز اکھ تقریٖر ہۄتھ لۄکچہِ مسجِدِ اندر، یتھ مسجِدِ نوٗرٕے چھُ وَنان، تَمی کوٚر مےٚ لفظ استعمال مسجِدِ نوٗر دوٚوُم، کیازِ ناو ژوٗرِ نیُن تہِ چھُنہٕ. اول چھِ سۄے لۄکٕٹ مسجد ییٚتٮ۪ن اسہِ وُمبرِ قومس کوٚر خطاب، سۄ چھِ سانٮ۪ن اسلافن جدن اجدادن ہٕنٛز تتٮ۪ن پِنڈ روٗزمٕژ عبادتٕچ، اور تتہِ یُس مےٚ خطاب کوٚر سُہ تہِ اوس تمہِ دۄہ نٮ۪مازِ مُتعلقٕے. یہِ کینٛہہ سا آسہِ تمہِ منٛز مۄختصرن یِمن دہن پنٛدہن مِنٹن منٛز بوزنے آسہِ روٗدمُت تہِ بوزو أسۍ وٕنکیٚس. اللہ تعالیٰ چھُ فرماوان پارہ نمبر شُراہ سورہ مریم آیت نمبر کُنہٲٹھ، محبتہٕ سان پرو سٲری، اعوذ باللہ من الشیطان، بسم اللہ، فخلف من بعدهم خلف اداء الصلاة وتبع الشهوات فسوف يلقون غيا.
اللہ تعالیٰ فرماون پت آئی یمن پت کی ناخلب لوک یمو نماز پن زائے کر یم نفسانی خواہشاتن پت پت پک فسوف یلقون غیا اللہ تعالیٰ کر تمن جہنم چ اکس وادی من داخل یت ناو وادی غیا کمن یمن نماز آسن پران شباش یمن اچ علماء کرام واریا تفسیر لکھمت مگر وقت چن اجازت دما اخ روایت کر عرض حضرت لقمان بن عامر خزائی رحمت اللہ علیہ چھ بیان کران باسا گوس صحابی رسول صلی اللہ علیہ وآلہ وسلم حضرت ابو امامہ صدی بن اجلان باہلی رضی اللہ تعالیٰ عنہس نش امس نبی سند صحاب سبس ونم مے دوپمس مے ون تیوت کا حدیث مبارک یس حدیث مبارک چ مین و اناشت پنیو گوشو بوزم یعنی اور آش نبی صبن فرمومت یور آشت چا سماعت کرمت آت مز آشت منجم یورا کان آت خدیث اس آشت چتا انن انن بولا کان بلکی یا آشت چا من و ان خضور علیہ السلام نش بوزمت یہ صحاب سب لوگ اور بیان کرنے دوبن آخدیش مبارک از پیوم یاد فرمو رسول کریم صلی اللہ علیہ وآلہ وسلم فرمو جہنم اسمان چھ ذکریل اکس کریلس چھناو گائی بیس کریلس چھناو اسام اگر جہنم کے بچ پیٹ آخ وزندار کون بون کن تراو یمن دون کریلن تام واتنس لگن تات کن پنچاہ وری عید آشن یم جہنم کریل سن اور اللہ تعالیٰ چوہت فرماون فساو پیال کون گیا یس انسان نماز آش ترک کران سو کران بداخل گائی یعنی تیل چھو یہ جہنم اس مز اک سرون ترول اک یہ تی جہنم تی چھو پان پنا مگان جہنم اس مز اک کرول اک یہ مز گرمی نیران تو باقی جہنم اس تی گرم کران اچ جہنم کس کریلس مز یہ سو انسان تراون یمن نماز آسی حفاظت کرمت اوائی موجوب دو درس نبی کریم صلی اللہ علیہ وآلہ وسلم و پنس امت اس مسند احمد بن حملوک چو حدیث سنن دارمیوک چو حدیث شعب الایمانوک چو حدیث مشکات اس اندر تیچو کتاب الصلات اس مز موجود حضرت عبداللہ ابن عمر ابن العاص رضی اللہ تعالیٰ عنہ چھ نبی کریم صلی اللہ علیہ وآلہ وسلم سے حوالے روایت کران فرماوان اک دو لوگ نبی سبن واز پرن امت اس لوگ خطاب کرن مگر خطاب عنوان کیا اس انہو ذکر الصلاۃ یوما نبی سبن لوگ نماز ہند واز پرن پنن یمن صحابن پنن یمن یارن پانس پت پت پکن والن اتی فرموک فقال من حافظ علیہا کانت لہ نورا و برہانا و جن و نجاتا یوم القیامہ یم پانچن نمازن کر حفاظت شباش یم اللہ آج چھ ماہ رمضان المبارک آج فضیلت زیادہ پہ صحیح ابن خزیمس اندر مشکاتس اندر چھ حدیث موجود نبی صب فرمو یم آج نفل عبادت کر نفل نیکیا کر تمہ اللہ تعالیٰ دیوان حرزچ بوزوئی
اور یم اخ فرض ادا کور تمش اللہ تعالی دیوا یعنی زن کور تم پگا مائی شیوال زکیاد زلحجس من ستت فرض ادا ون کرو تو پانے حساب پانچ وقت نماز چھ اکلس بالغس مردس زن فرض یم آز ماہ رمضان کن ایامن مز یم پانچ وقت ادا کرو پانچ ضرب ستت ساڑن ترین ہتن وقتن ہز موزوری چھس لیکن اللہ تعالی نام اعمال پتہ سدہ رکوز فرض صبح پیشن ثور دگر ثور شام ترے ہفتن ثور یم گئی سدہ رکوز کرو سدہ ضرب ستت یم گئی کہہ شیت تو نمت گو آز سدہ رکوز ادا کرن کہن شتن تو نمتن رکوزن ہند ثواب چھس لیکن اللہ تعالی نام اعمال گو یم انسان نمازن کر حفاظت یم انسان پانچ ٹائم نماز ادا کر کائنات نبی صلی اللہ علیہ وآلہ وسلم فرماوان یہ نماز بن اہند خاطر نور یہ بن اہند خاطر گاش یہ بن امس نماز گزار سن خاطر برہان یعنی دلیل یہ بن اہند خاطر نجات مگر یوم القیامہ بروز قیامت پت فرموک ومن لم یحافظ علیہا لم تکن لہ نورا و برہانا و نجاتا کان یوم القیامت ما قارون و فرعون و حامان و عبی ابن خلف یمن یمن پانچن وقتن حفاظت کر یت پٹ آز وچان عجیب تماشا آز سارے مسجد کھچا کھچ بھر نماز مگر وری کن کہن ریتن مسجد آسان ودان اچنا کا اڑین شاین ما آش خدا نخاستہ بانگ رس کا مسجد گسان اڑین شاین آشن مسجد من آزان تیمن باقی کہن ریتن دن مگر یام ماہ رمضان آو اچھ خصوصیتا اخ وچان آج ساری لکٹ بڑی مرد و زن اہتمام کران عبادت دراصل اوس یہ ماہ رمضان ٹریننگ اس گھ سلی وتن عادت اس گھ باجماعت نماز ہند عادت اس گھ روچن ہند قیام عادت اس گھ تلاوت قرآن عادت پت پوش یہ عادت باقی کہن ریتن توے موجوب علماء کرامو لکھمت اگر کانش آس وچھن ماہ رمضان گوما قبول کن نہ تمس پز پنس پانس کن وچھن اہنز کیا پزس وچھن علماء کرامو لکھ وضاحت اگر ماہ شیوالس مز تہ رود پگہ اتھ ڈنڈ پہ اگر ماہ زیقیدس مز تہ روزس یہ حیت اگر ماہ ذلحجس مز تہ پوک یتھے پاٹھ تیل چھس پروردگارن ماہ رمضان کورمت قبول تیل چھس پاک گمت قبول اگر ماہ شیوال کس سندرس سج امس خود سندر یہ حض یہ شالمار باغس مز امس خود چندر نشاد باغس مز امس خود چندر گل مرگ تنگ مرگ یس یہ سن مرگ تو کن جائے اورے گسان جان مرگ تہ اگر امس چندر تورے کھوت تیل نہ چھ اوسمت سوری دیوان بیڈس پہ بیمار پھاک کی یہ اوسمت گھر بہتھی تیل پھاک دیوان کیاز ماہ رمضان چھ ٹریننگ نی ماہ رمضان چھ مے دپان سلی کت پڑ وتھک ماہ رمضان چھ مے دپان ژ پانچ نماز کت پڑ پرک ماہ رمضان چھ مے دپان راتس مز کت پڑ کرک قیام ماہ رمضان چھ مے دپان تہجد کت پڑ پرک ماہ رمضان چھ مے دپان تلاوت کت پڑ کرک ماہ رمضان چھ مے دپان پن چشم کت پڑ بچاوک ماہ رمضان چھ مے دپان کان کت پڑ بچاوک ماہ رمضان چھ مے دپان زبان کت پڑ بچاوک ماہ رمضان چھ مے دپان دل کت پڑ بچاوک یم سری
چیز یم سدارنہ خاطر چھ اللہ تعالی نہ ماہ رمضان دیتمت مگر یل پگہ ماہ شوال چندر نیران تمی سات گھن نمازن تہ رخصت تلاوت تہ رخصت قیامس تہ رخصت تہجدس تہ رخصت توائی موجود اس علم دار کشمیر رحمت اللہ علیہ واز پورم فرموک امرا کرتا بے نماز یہ من مون جے گئے پر بتو علم دار فرماون واز پریو یہ من بے نماز واز پریو یمن بے نمازن اہن حظ کیا فرماون یمن چھو دل گومت کنہ ہند کھو سخ بے نماز چھو دل گومت اما تیمانا کیا گو ازمزو کنہ ہنا انزو پتہ تھزون وجوارس ایتن وج آس پیوان مکان شبنم قطر آسن پیوان پتہ دیزوس ریت دوئی ریت شی ریت نظر ات کنہ تہ آسن وار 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 لگمت گد گھن ات آسن لگمت مگر یل مسجد مینار پہ دہس پانچ آزان گھان مینس امس جوان بوس کچھ کچھ گھان تھود وتن نماز کس پہ دکان پہ امس ضمیر دان اجازت تھود وتنس کرن بورڈ گندان گندان امس فرصت تاس پترین پہ بہنس امس فرصت زار پنجن پہ بہی بہی امس نمازن خاطر فرصت تھی فکر تران بہ کیا ون باقی کامن ہند خاطر وقت مگر یم عبادت خاطر رود نا وقت کی الا ماشاء اللہ یل یم پانچ بانگ حی علی الصلاح حی علی الفلاح تم سات چھ نہ آلو آسان کر نماز کن کامیابی کن فلاحی بہبودی کن مگر تم سات چھ یہ تھود وتن خاطر تیار علم دار فرماون امی موجوب کنہ چھ اثر گھان مگر امس وقت کس انسان چھ اثری گھان حدیث پاک کس آخرس پہ فرمو رسول کریم صلی اللہ علیہ وسلم فرمو اس بے نماز امس تل پروردگار قارونس فرعونس حامانس سوت عبی ابن خلف سوت سوال کر بہن تھی لکٹس پہ بڑس تا بزرگس پہ نوجوانس تا ہے تہ مزہ یسان کھان ورن کافر بدبختن ست وت بزرگ سن تہ لکٹ سن تہ نوجوان سن تہ جواب آس نفیس من مگر خدیش پاکس پہ کرز غور اس انسان نماز ترک کر امس تل پروردگار بروز قیامت یمن ورن زنین ست ات وجہ ات حدیث کورمت شرح حجت الاسلام سیدنا امام محمد غزالی رحمت اللہ علیہ مکاشفت القلوب کے صفحہ نمبر 383 پہ فرمان باز علماء فرمو یس مال و دولت مز آس مشغول گومت پت یس نماز پرنس فرصت امس تل پروردگار قیامت کے دہ قارونس یس انسان حکومت کن مصروفیتن اندر آس محو پت یی نہ امس پانچن ٹائمن نماز سمت فرصت کی امس تل اللہ تعالی بروز قیامت پھرونس سوت اور یس انسان ملازمت مز مصروف گشت پانچ نماز ہک پڑھ امس تل اللہ تعالی پھرون سندس وزیرس حامانس سوت یس انسان تجارت مز مصروف گشت نماز ترک کر امس تل اللہ تعالی مکہ مکرم کس اکس بدنام کافر تاجرس سوت عبی ابن خلفس سوت توائی موجود فرمو حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ تھی کرو ساری تکلیف پیتی ہن تھی گھو کھڑا صف بندی کرو تھی اہتمام تاکہ یم کرن تہد اختیار انتظام
گژھو سٲری کھڑا تہٕ کٔرِو صف گۄڈنٮ۪تھ برابر. صلی اللہ علیک یا رسول اللہ وسلم علیک یا صلی اللہ علیک یا رسول اللہ وسلم. مدینہ کے لال وندہ فرمو یس یہ نماز ترکاش کران امس تل پروردگار یمن ثورن کافرن سب اوائے موجود حضرت شیخ العالم رحمت اللہ علیہ بون کن فرمومت ات کلامس فرمو کری تراوان کفرس محاز تمن عذاب آش کافرن کھوتو کمن یم نماز ترک کر شباش یم نماز ترک کر وی کورو تہ مضمون پر مے مختصر وقتس اندر کم کلیل آیاتو تہ روایاتو ست ثابت کرت یہ کت اک طرف مسجد ہند فضائل بی طرف اگر نس یہ نماز ادا کرو لہذا ماہ رمضان پیغام اس ہول گوڈمت وی ہول مزرو نس پگہ لکچ عیز ہند چندر وشت تو یہ ہول گنڈت برقرار کیا کرو پن کہ ریت تتھے پہ صرف یت پہ اس ماہ رمضان دہ وقف کر ساری ون لول سان ان شاء اللہ آج یت پہ اس اہتمام کران کہ نوجوان طبقہ گسان برو کن نظر دل خوش گسان مگر یہ نوجوان گوس پگہ شیوالس مز نظر گھ یہ گو زیقیتس مز نظر گھ یہ گو زلحجس مز نظر گھ یم شاید ونان ہے مولوی صاحب کران سانس پرنس لیکھنس مخالفت سچن کات پرن لیکھن علم گاش اس ووت بہرحال سون مسلمان بوئے گھ آ سائنس زانن وول فزکس کیمسٹری بیالجی انگلش سوشل سٹڈیز وغیرہ وغیرہ زانن وول مگر یم چیز زان برو گھ گا دین دار تھی آج وچان کم کم سائنس دان ریسرچ کران نماز پہ روزن پہ باقی اسلامی فلسفس پہ پتہ کت نتیجس پہ تم سائنس دان واتان میان کھوت زیادہ آہ پتہ کم کم انگریز تم یمو قرآن مجید پوری اوت قرآن مجید پرتھی اوت اون تمو ایمان اور قرآن مجیدس لوگوخ انگریزی زبانن مز تفسیر لیکھن لہذا یم انسان نماز کر حفاظت امس دی نماز پگہ تار بروج قیامت یم نماز حفاظت کر کائنات نبی صلی اللہ علیہ وآلہ وسلم فرماوان امس تل پروردگار یمن ثورن کافرن سۭتۍ فرعونس سۭتۍ حامانس سۭتۍ قارونس سۭتۍ عبی ابن خلفس سۭتۍ یس تہ نماز آسہ پران لہذا اس گنڈو ہول
أسۍ گنٛڈو ہوٚل أزکہِ پٮ۪ٹھ أسۍ پَرو پانٛژھ وقت نٮ۪ماز. یہِ مسجد کٔر اَسہِ آباد تعمیٖر رنٛگہٕ. مُمکِن چھُ ییٚتٮ۪ن کُنہِ جایہِ یَتھ پَرگی آسہِ تَمہِ خٲطرٕ تہِ آسو أسۍ کوشان, کوٗشِش کَران کہِ سُہ چیٖز گوٚژھ یُن اَننہٕ. اَگر تَتھ چیٖزَس 15 دۄہ رٮ۪تھ نیرِ پَرواے چھُنہٕ کیٚنٛہہ. اَگر 10 بَتیو بَجاے ییٚتٮ۪ن 4 تہِ آسن کٲم چَلہِ, اگر ییٚتٮ۪ن 4 فینو بَجاے 3 تہِ آسن 2 تہِ آسن کٲم چَلہِ, اگر نہٕ اے سی فی الحال آسن کٲم چَلہِ, مگر اِنسان گژھِ گۄڈٕ بَنُن نٮ۪مٲز. یَتھ مسجِد چھِ وۄنۍ شوٗب, آ ییٚلہِ کٔنۍ پٲرِکۍ جوکدَر جوکِن, کٔلۍ دارٕکۍ جوکدَر جوکِن, پَتہٕ کَرن مُنَوَر تہٕ مُجلّہ یَتھ مسجِدِ. اللہ تعالیٰ کَریو تُہٕنٛدۍ گَرٕ تہِ مُنَوَر تہٕ مُجلّہ. صلوات.